تُہۍ چھِو سٲری وٕچھان اوترٕ پٮ۪ٹھٕ سُہ تماشہٕ یُس تماشہٕ ریاست جموں کشمیٖرس منٛز حکوٗمت سازی ہِنٛدِ حوالہٕ کرنہٕ آو. حقیٖقت چھِ یِہے کہِ ہِنٛد نواز جمٲژو آز کہِ نہٕ کینٛہہ بلکہِ 47 پٮ۪ٹھ یِم فٲصلہٕ نی یِم قدم تُلِکھ بظٲہر ٲسۍ وَنان أسۍ ہسا لوٗکن ہِنٛدِ بہبوٗدی خٲطرٕ لوٗکن ہِنٛدِ فلاح خٲطرٕ ہسا تُلۍ اَسہِ اِقدامات. یِمن آو وَننہٕ یِم ہسا چھِ عوٲمی سرکار. حقیٖقت چھِ یہِ کہِ آز یہِ کینٛژاہ جموں کشمیٖرس منٛز گژھان چھُ ییٚمیُک خمیاز آز کٲشِر نوجوان جموں کشمیٖرٕکۍ لوٗکھ تُلان چھِ یہِ چھُ سورُے یِہُنٛدُے کَرُن. 47 منٛز یُس قدم تُل یِمو کٲشرٮ۪ن جذباتن احساساتن اُمنٛگن خِلاف ہِندوستانس سۭتۍ نام نِہاد اِلحاق کٔرِتھ آز چھُ وٕچھان تَمیُک بدلہٕ کیٛاہ چھُ تِمن میلان. 70 ؤرۍین کٔر یِمن یِہٕنٛز غۄلٲمی یِمو جمٲژو. 70 ؤرۍین غۄلٲمی کٔرِتھ چھِکھ وَنان کیٛاہ تُہۍ ہسا چھِو پٲکِستانٕکۍ ایجنٹ. بیٚیہِ چھِکھ وَنان تُہۍ ہسا چھِو دہشت گردن ہِنٛدۍ حٲمی. کیٛاہ یِمو ہیوٚچھ نہ کِہیٖنۍ؟ وٕنہِ تہِ چھا یِم اَتھ مٔکرِس اِقتِدارس اَتھ مٔکرِ کُرسی پَتھ؟ کیٛاہ یِمن منٛز چھُنا کانٛہہ تہِ حیا کانٛہہ تہِ شرم کہِ کَتھ مُصیٖبتس تہٕ کَتھ تاونَس لوگ یِمو جموں کشمیٖرُک قوم؟ آز صُبحٲے 3 جوان گٔے شہیٖد. یہِ چھُ سُے خمیازٕ یُس 47 منٛز ہِندوستانُک فوج یور آو یِمو یِمن یِنہٕ دیُت یور. اَمہِ پتہٕ تۄہہِ وٕچھُو کیٛاہ معاملہٕ سپ عوٲمی حکوٗمت بناوٕکھ بِلا مُقابلہٕ گٔے اِلیکٹ 47 پتہٕ. تَمہِ پتہٕ حال کیٛاہ گوٚو؟ مرحوٗم شیخ محمد عبداللہ تِہنٛدٮ۪ن غلطین ہُنٛد خمیازٕ آز سٲرٕے کٔشیٖر تُلان. آز چھِ وٕچھان تُہۍ پتہٕ تٔمِس سۭتۍ تہِ کیٛاہ کوٚرُکھ؟ یہِ تہِ گوٚوا یِمن مٔشِد؟ تَمہِ پتہٕ کِتھ کٔنۍ آو سُہ والنہٕ؟ کھکھرِ بخشی صٲب کھولُکھ، وولُکھ بخشی صٲب، صادق صٲب کھولُکھ وولُکھ سُہ تہِ، میٖر قٲسِم صٲب کھولُکھ سُہ تہِ وولُکھ. تَمہِ پتہٕ روٗد یہِ سِلسِلہٕ چلان غلام محمد شاہ تَمہِ پتہٕ یہِ سورُے معاملہٕ. وننُک غرض چھُ مےٚ یہِ کہِ ییٖژاہ چھا لالچ کُرسی ہِنٛز، یوٗتاہ چھا تما تہٕ ہِرس اقتدارُک کہِ آز کُس خمیازٕ چھِ کٲشِر مُسلمان تہٕ کٲشِر لوٗکھ تُلان؟ ہِندوستان چھُنہٕ کٲنٛسہِ کٲشرِس پٮ۪ٹھ بروسہٕ کرنہٕ خٲطرٕ تیار کینٛہہ. یِم چھِنا یہِ وٕچھان پنُن ضمیٖر تہِ کٕنِتھ، پنُن پان تہِ کٕنِتھ اقتدارس خٲطرٕ؟ آز یِم اقتدارس منٛز یِمن سۭتۍ ٲسۍ راتھ تام، آز چھِ تِمنٕے وَنان یِم ہسا چھُ اینٹی نیشنل. یہِ چھُ یِمن موٚزوٗر، یہِ چھُ حال یِہُنٛد. کیٛاہ تماش، کوٗتاہ افسوس، کۭژاہ حقارت سان چھُ آز کٲشُر وٕچھان یہِ لالچ تہٕ یہِ ہِرس، یہِ تما یُس یِمن کُرسِیَن ہُنٛد چھُ. یِمن چھُنا وٕچھنہٕ یِوان ظُلُم؟ کُس ظُلُم؟ یِمن چھُنا یہِ بوزنہٕ یِوان یِہنٛدِ اِدارٕ یہِ اٮ۪سمبلی کِتھ کٔنۍ بَنے یہِ ییٚتہِ
ہندوستان چ اعلی کار کت کن کالے قانون پی ایس اے آرم فورسز اسپیشل پاورز ایکٹ یم کت کن کالے قانون آئی ان چور دروازے کے ذریعے ام پت کنک لیجسلیشنز ام پت بنائک لا بل بنائک پارلیمنٹس مز اسمبلی مز ام پت کرک تم کشرن پیٹ مسلح کاش یمو آسہا کشرنس مفادس مز زا سوچم کشرنس مفادس مز کا کات کرمت آز چی اسی من ونا ونتی روو نکی تلا ترائی یم مکر اقتدار سیاست تلا وچو چنا وچا کت کن چو کشر یوان قتل عام کر ظلم کت کن چو فوج تہ تیغا سانن جانن کر کو ظلم کس جبر جمو کشمیر اس تلا ترائیو یہ مکر سیاست کریو لوکن اس کا اتکن جذباتن احساساتن امنگن اس کا آز اکلٹ کرتو پنن لوکن اس کا ترائیتو یہ محبت اقتدارک اتنا میرے ان کہہ پر اتی میرے ان رسوائی سوا کہہ دی شروعات گئیو آچو یم تہی پیٹتی انگج تولا یمن خطر تو یوت کرو آچو ان تہی یم بخشان کہ نبخش نو یہ تھے زیو یا رود سوال جمو کشمیر کن لوکن کا فرق چھن پیا یم ونان کہ اس ایسا بناو حکومت آرٹیکل 370 کی دفاع خط آرٹیکل 501 کی دفاع خط تو ہی یہ من سے الحاق کرو تو یہ کیوا دفاع کری تھی من ستھن ورین کسو دفاع کرو تو ہی کم اگریمنٹ کریو تو ہی یش نشوس سچ کھاو نو یہ چھنا حقیقت اس لیے یہ وانوں کہ اس سچ بڑ کنسرن یہ چھنا کہی یہ سوری مدعا تو مقصد اقتدار تو کرسی ان علاون بے کی یہ تو تام جمہو کشمیر کن عوام تعلق یہ تکن لوکن چھنا کہاں دلچسپی کس بے یہ کرسی پہ تکیاز یس یہ کرسی چھے یہاں چھے طاقت ور یہاں چھے کرسی مگر طاقت چھسر طاقت چھو کمیس نش یہ میں دل مز بہت چھے یہ ہو ایم گورنر نیمن برملا کہ طاقت کمیس نش فیصل کس کری اس لیے یم مبنن ویلنگ ٹولز یم مبنن اعلی کار حکومت پنن لوکن پر ظلم ظالم بننک مبنن اعلی کار ونت چھک وقت یہ سیاست ترین ام پت کرن لوکن ہندن جذباتن احساساتن ہز کات اگر یہ کرن میں باسان تو چھ آشک کان بچنش صورت نچھن یمن بچنش کان کی صورت کہ یمش عوام سمز رسوا گمت بے گسان پنیو یمو معاملاتو سی تو تامسون تعلق بہرحال اش حقس تو پجس پہ انشاءاللہ یم یم ساری جوان پنن گرم گرم خون دیوان پنن زو دیوان پنن جان دیوان انشاءاللہ سم انشاءاللہ اش وعد کرا اس کرو نہ صرف یمن قربانین از حفاظت بلکہ انشاءاللہ اس روزو ہمیشہ تان من دھن ہے تیار کہ اس وقت نہ ہو یہ تحریک آزادی پنس منطقی انجام استام انشاءاللہ نعرہ تکبیر نعرہ تکبیر اسلام ہم کیا چاہتے ہیں ہم کیا چاہتے ہیں ہم کیا چاہتے ہیں